السلام علیکم، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو وارٕ وَتہِ۔ آز چھِ مےٚ تُہنٛدِ باپتھ اکھ ریسِپی أنمٕژ، یَتھ زَن أسۍ وَنان چھِ پھول گوبی تہٕ ٹماٹر۔ یہِ ریسِپی آسِوٕ تۄہہِ گَرَس منٛز واریاہ لَٹہِ بَنٲومٕژ، مگر یُس بہٕ طریٖقہٕ تۄہہِ ہاوہو، یہِ چھُ اکھ واریاہ یوٗنیٖک طریٖقہٕ یہِ پھول گوبی تہٕ ٹماٹر رَننُک۔ ییٚتٮ۪ن چھُ اَسہِ پھول گوبی نیومُت، یُس زَن اَسہِ چھٔلِتھ تھوٚو تہٕ پَتہٕ ترٛوو اَسہِ لیٚدرِ آبَس منٛز پھیٛار کَڑنہٕ باپتھ۔ اَمہِ پَتہٕ کَرو أسۍ کٲم، اَمہِ پَتہٕ یُس زَن یہِ آب چھُ، یہِ کَڑو أسۍ اَتھ نٮ۪بَر تہٕ یۄس زَن یہِ پھول گوبی چھِ، یہِ تھاوو أسۍ أکِس بانَس منٛز۔ ییٚتٮ۪ن چھُ اَسہِ ٹماٹر تھوٚومُت چاپ کٔرِتھ تہٕ بیٚیہِ چھُ گَنٛڈٕ تھوٚومُت تہٕ بیٚیہِ چھِ کینٛہہ نیٖل مرژٕوانٛگَن تہِ تھٲومٕتۍ۔ تہٕ یِم زَن یِم سٲری چیٖز چھِ، یِم چھِ اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ ییٚتٮ۪ن چھُ اَسہِ تیٖل نیومُت تہٕ تیٖلَس منٛز ترٛٲو اَسہِ فی الحال پھول گوبی تہٕ یہِ کَرہون أسۍ اَصٕل پٲٹھۍ فرٛاے۔ ییٖتِس کالَس یہِ فرٛاے گژھِ، تیٖتِس کالَس چھُ اَسہِ نیومُت ییٚتٮ۪ن اَکھ بیٛاکھ بانہٕ، یَتھ منٛز زَن أسۍ بیٚیہِ تھوٚو تیٖل کٔرِتھ تہٕ اَتھ منٛز ترٛوو اَسہِ گَنٛڈٕ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز بیٛاکھ اَکھ چیٖز، گَنٛڈٕ کَرو تھوڑا بہت فرٛاے تہٕ دِمہوس تھوڑا کھَلَن۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ کٲم، تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز ٹماٹر۔ ٹماٹر ہیٚکِو تُہۍ وٕچھِتھ، ترٛوو اَسہِ یَتھ منٛز۔ تہٕ ٹماٹر ترٛاونہٕ پَتہٕ چھُ اَتھ کھَلَن دیُن اَصٕل پٲٹھۍ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یِم اَتھ مرژٕوانٛگَن چھِ تھٲومٕتۍ اَسہِ، نیٖل مرژٕوانٛگَن، یِم تہِ ترٛٲے اَسہِ اَتھ منٛز تہٕ اَصٕل پٲٹھۍ کَرہوکھ یِم فرٛاے۔ تۄہہِ ہاوہو یہِ زَن یُس یہِ ریسِپی چھِ، یہِ فرٛاے کَرنہٕ پَتہٕ کِژھ چھِ یہِ بَنیمٕژ، یہِ ہاوہو تۄہہِ ضروٗر۔ تہٕ یُس ییٚتٮ۪ن اَسہِ چونٛچہٕ چھُ اِستعمال کوٚرمُت، یہِ چھُ ہَچوٗ چونٛچہٕ تہٕ یہِ چھُ واریاہ اَصٕل گژھان اگر تُہۍ اَمی سۭتۍ کھَلَن دِیِو۔ تہٕ ییٚتٮ۪ن تھٲے اَسہِ یِم زَن اَسہِ پھول گوبی چھِ، یِمَن تہِ دیُت اَسہِ تھوڑا کھَلَن تہٕ یہِ چھُ اَسہِ اِنڈَکشَنَس پٮ۪ٹھ تھوٚومُت۔ تہٕ یُس زَن یہِ بیٛاکھ چیٖز چھُ یَپٲرۍ باقٕے سبزی، یِم تھٲے اَسہِ گیسَس پٮ۪ٹھ۔ ییٖتِس کالَس یُس زَن سٲنۍ یہِ سبزی چھِ، ییٖتِس کالَس یہِ فرٛاے گژھِ، تیٖتِس کالَس کٔرۍتو تُہۍ میٛٲنۍ چَنَل سَبَسکرٛایب، بیٚیہِ کٔرۍتو کوٚمٮ۪نٛٹ، بیٚیہِ کٔرۍتو پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ شِیَر تہٕ بیٚیہِ کٔرِو لایِک۔ اگر تُہۍ یَژھان چھِو بیٚیہِ تہِ کانٛہہ ریسِپی وٕچھِنۍ، تُہۍ ہیٚکِو کوٚمٮ۪نٛٹَن منٛز ؤنِتھ۔ اَمہِ پَتہٕ ترٛوو اَسہِ یَتھ ییٚتٮ۪ن مصالہٕ، یَتھ منٛز زَن اَسہِ لیٚدٕر ترٛوو، مرژٕوانٛگَن ترٛوو، بٲدیان چَمچہٕ ترٛوو اَتھ تہٕ بیٚیہِ ترٛووُس تھوڑا بیٚیہِ پَہمَتھ مرژٕوانٛگَن، کیٛازِکہِ کٲشِرۍ چھِ زیادَے پَہَم مرژٕوانٛگَن کھٮ۪وان، اَمہِ موٗجوٗب ترٛٲے اَسہِ اَتھ زیادَے پَہمَتھ مرژٕوانٛگَن تہٕ اَمہِ پَتہٕ کَرہون یہِ اَصٕل پٲٹھۍ مِکٕس، سٲری مصالہٕ کَرو اَتھ مِکٕس اَصٕل پٲٹھۍ تہٕ تَمہِ پَتہٕ کَرو أسۍ کٲم، تَمہِ پَتہٕ ترٛوو اَسہِ اَتھ نوٗن۔ نوٗن چھُ پنٛنہِ ٹیسٹ اَکارڈِنٛگ ترٛاوُن، یوٗتاہ تُہۍ نوٗن ٲسِو کھٮ۪وان۔ یۄس زَن یہِ ریسِپی چھِ، یہِ چھِ پرٛٮ۪تھ کُنہِ گَرَس منٛز پَکاونہٕ یِوان، مگر یُس مےٚ طریٖقہٕ تۄہہِ ہووُ، یہِ چھُ واریاہ اَصٕل طریٖقہٕ۔ اَمہِ طریٖقہٕ اگر تُہۍ یہِ ریسِپی بَنٲیِو تہٕ یہِ چھِ واریاہ مَزٕدار بَنان۔ تہٕ اَمہِ پَتہٕ کٔر اَسہِ کٲم، یُس زَن اَسہِ پھول گوبی چھِ ییٚتٮ۪ن تھوٚمُت بیٚیِس أکِس بانَس منٛز، اَتھ تہِ کَرو أسۍ سٲری یِمَے یِمَے مصالہٕ ایڈ، یِم زَن اَسہِ اَتھ ہُتھ سبزی کٔرۍ گۄڈٕنٮ۪تھ، تِمَے کَرو أسۍ یَتھ تہِ مِکٕس۔ تہٕ اَمہِ پَتہٕ کَرو کٲم، اَمہِ پَتہٕ کَرہون یہِ اَصٕل پٲٹھۍ مِکٕس، یِم زَن مصالہٕ چھِ، یِم کَرو اَتھ اَصٕل پٲٹھۍ مِکٕس۔ تُہۍ ہیٚکِو وٕچھِتھ، یِتھ کٔنۍ چھِ اَتھ کھَلَن دیُن۔ چھُ اَسہِ کوٚرمُت اَتھ ییٚتٮ۪ن بیٚیہِ تھوڑا نوٗن ایڈ۔ تُہۍ ہیٚکِو وٕچھِتھ، فرٛاے گٔے یہِ، بالکل گٔے یہِ تیار فرٛاے گٔژھِتھ۔ اَمہِ پَتہٕ کَرو أسۍ کٲم، یُس زَن اَسہِ سبزی اوس الگ تھٲومٕژ بَنٲیِتھ، یَتھ منٛز زَن اَسہِ ٹماٹر بیترِ وغیرہ چھِ تھٲومٕتۍ، یہِ رَلاوو أسۍ أتھۍ پھول گوبی سۭتۍ۔ پھول گوبی سۭتۍ رَلاونہٕ پَتہٕ کَرو أسۍ کٲم، پَتہٕ کَرہون یہِ اَصٕل پٲٹھۍ مِکٕس اَتھ پھول گوبی سۭتۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، ہَچہِ چونٛچُک استعمال چھُ اَسہِ ییٚتٮ۪تھ کوٚرمُت تہٕ یُس زَن واریاہ اَصٕل چھُ گژھان۔ تُہۍ تہِ ہیٚکِو اَمہِ ہَچہِ چونٛچُک استعمال کٔرِتھ، اگر تۄہہِ گَرَس منٛز ایویلیبٕل آسِوٕ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ تہٕ ییٚتٮ۪ن کٔرۍ اَسہِ یِم سٲری مصالہٕ، یِم زَن چھِ، یِم کٔرۍ اَسہِ مِکٕس تہٕ مِکٕس کَرنہٕ پَتہٕ تھوٚو اَسہِ یہِ بیٚیہِ تھوڑا گیسَس پٮ۪ٹھ۔ اَمہِ پَتہٕ ترٛوو اَسہِ اَتھ تھوڑا آب۔ آب چھِ أسۍ اَمہِ موٗجوٗب ترٛاوان تاکہِ یُس زَن یہِ مصالہٕ چھُ، یِمَن ہُنٛد یُس زَن شیٖرٕ چھُ، یہِ اَژِ اَندَر کُن اَتھ سٲرسٕے ریسِپی منٛز۔ تہٕ یہِ ٲس سٲنۍ ریسِپی۔ مےٚ چھِ اُمید تُہۍ آسِوٕ یہِ پَسنٛد آمٕژ۔ اگر پَسنٛد آو تہٕ تیٚلہِ کٔرِو ویٖڈیو لایِک۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ چھُ اَمیُک فاینَل لُک، یُس زَن تیار گٔژھِتھ یِتھ چھِ بَنان، واریاہ مَزٕدار تہٕ میٖٹھ چھِ یہِ بَنان۔ السلام علیکم۔